وَنان ٹِنکو ڈاکو۔ کیٛاہ وَنان؟ ٹِنکو ڈاکو بایا۔ بہٕ چھُس نہٕ مانان وانان کِہیٖنۍ۔ ہاں، بہٕ چھُس یَتھ جاڈِ منٛز وٕنکٮ۪س بِہِتھ۔ أمۍ سٕنٛدِس مٲلِس کَرٕ بہٕ، أمِس پی کے سٕنٛدِس مٲلِس فون۔ دَپَس، یارا، بَچہٕ مۄکلاوُکھ تیٚلہِ، گۄڈٕ مۄکلاو رۄپیہِ۔ مےٚ چھُ باسان، بہٕ کَرٕ ہا فون اورٕ، مگر پُلیٖس کَڑِ میون پوٗچھ تاش۔ وۄنۍ کَر کَرو کال؟ صُبحَس کَرو کال، دَپَس، مۄکلاو بایا پونٛسہٕ، نٮ۪کہٕ بَچہٕ وَلا، وَلا نٮ۪کہٕ بَچہٕ۔ وقت آو ووتُے، وقت ووتُے توٚتُے۔ پَکہٕ، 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 چھَکہٕ مال۔ اَتہِ بہٕ اَنَن سُہ گگر وادِ منٛز کٔڑِتھ۔ ٹِنکو ڈاکو، ٹِنکو ڈاکو، مےٚ کَڑ ییٚتہِ نٮ۪بر، ٹِنکو ڈاکو، ٹِنکو ڈاکو، بہٕ چھُس یَتھ ناگَس منٛز کھۄژان، ٹِنکو ڈاکو، ٹِنکو ڈاکو، مےٚ گٔے آز 7 دۄہ کھٮ۪نسٕے، ٹِنکو ڈاکو۔ ہے، کَم سۭتۍ چھِو، ہے؟ یہِ آواز کیٛاہ چھِ یِوان مےٚ بٕتھِ کَنٮ۪تھ؟ برونٛٹھ کُن یِیِو، برونٛٹھ کُنَتھ، کَم چھِو؟ بہٕ ہاوَے ژےٚ پَنُن پان، مگر کھوژ نہٕ کِہیٖنۍ۔ کٲنٛسہِ تہِ ہُشیٲری کٔر، یا تۄہہِ دُنیاہَس پھِرٕ بہٕ پان، پان پھِرٕ بہٕ دُنیاہَس۔ گۄڈٕ گژھے بہٕ STD پٮ۪ٹھ فون کرنہِ، بہٕ دَپَس گۄڈٕ مۄکلاو 2 لَچھ رۄپیہِ، أتی نِکھ۔ بایا مےٚ وَنان ٹِنکو ڈاکو، کیٛاہ وَنان مےٚ ٹِنکو ڈاکو؟ خبر ژٕ بوزکھا نہ بوزکھا، لیکن بہٕ بوزناوَتھ۔ چٲنۍ بَچہٕ چھِ دۄنوَے مےٚ کِڈنیپ کٔرمٕتۍ۔ تِمَن کوٚر ایٚکسِڈٮ۪نٛٹ تہِ مے۔ تِم چھِ میٲنِس حوالَس اَندَر۔ ژٕ مۄکلاو 2 لَچھ رۄپیہِ۔ پٔتمہِ لَٹہِ تہِ ہٲوِتھ۔ جیسے کہِ تۄہہِ چھُو پتہ کہِ مےٚ چھُ ناو طوٗفان خان۔ بہٕ پھِرٕ سٲرسٕے دُنیاہَس فان أکِس کیسَس پٮ۪ٹھ۔ لیکن مےٚ کٔر کٲفی زیادٕ کوٗشِش تُہٕنٛدۍ تِم بَچہٕ ژھانٛڈنٕچ۔ اوترٕ لٔج پتہ کہِ تِمَن چھُنہٕ ایٚکسِڈٮ۪نٛٹ پانہٕ گوٚمُت کِہیٖنۍ، تِمَن چھُکھ ایٚکسِڈٮ۪نٛٹ کوٚرمُت۔ ییٚلہِ زَن کہِ تَمہِ پَتہٕ چھِ تِم تَمہِ دٔریاو منٛز تِم کِڈنیپ کٔرمٕتۍ۔ اور یہِ کِڈنیپر چھُنہٕ کوئی لۄکُٹ مۄکُٹ کِڈنیپر کینٛہہ، یہِ چھُ بوٚڑ بارٕ ڈان، بوٚڑ بارٕ کِلر۔ ہو سکتا ہے سُہ کرِ کُنہِ نتہٕ کُنہِ طریٖقہٕ تۄہہِ فون اور سُہ منٛگہِ تۄہہِ رۄپیہِ۔ اَمہِ خٲطرٕ چھُو تۄہہِ ضروٗری میون اکھ ڈِوایس ییٚتہِ گرس اندر تھاوُن، ییٚلہِ زن کہِ میٲنۍ یہِ ریکارڈنگ گژھِ ییٚتہِ تہِ میٲنِس آفسس منٛز تہِ۔ سۄ چھُ یہِ ڈِوایس، ییٚلہِ زن کہِ یہِ روزِ تُہنٛدٮ۪ن فونن سۭتۍ کنیکٹ، اور اَمہِ سۭتۍ لگہِ مےٚ أمِس ڈان سٕنٛز لوکیشن پتہ، ییٚلہِ زن کہِ بہٕ ہٮ۪کن سُہ پتہٕ تَمہِ جایَن رٔٹِتھ۔ تُہۍ کھوژِو نہٕ کِہیٖنۍ، تۄہہِ کرِ نہٕ کٕہٕنۍ کینٛہہ، تُہۍ بِہِو بے غم۔ اگر تۄہہِ چھَپ تہِ پیٚیہِ، تُہۍ کھوژِو نہٕ یَتھ کِہیٖنۍ۔ ہتہٕ سر، وٕچھ نہٕ حظ، تِژھ کینٛہہ کتھا گژھِ وۄنۍ، پتہٕ گژھِ بیٛاکھ پریشٲنی اَسہِ کھڑا۔ ماسٹر جی، گردن مہٕ ترٲیِو بۄن کُن کِہیٖنۍ، تُہۍ مہٕ کھوژِو کینٛہہ، تۄہہِ چھُو انسپیکٹر طوٗفان خان سۭتۍ، سٲرسٕے دُنیاہَس اَنہٕ بہٕ طوٗفان۔ ہے، آز حظ چھِ ییٚتہِ آرمی پھیران، پیٖنٛتہِ پتہٕ پیٖنٛتہِ۔ وٕچھ نہٕ حظ، وَنان تۄہہِ کیٛاہ یَتھ ڈِوایسَس سۭتۍ یہِ کنیکٹ۔ ہے، مےٚ حظ گژھِ یِم وَرٲے تہِ، اَتھ حظ آلریڈی ٲس پریشٲنی، اَسہِ حظ پھیران یِمَن بَچَن دۄن ہُنٛد۔ اَسہِ نہ حظ چھُنہٕ کانٛہہ سہارٕے روٗدمُت۔ ہے، انسپیکٹر صٲب، ہے، ژٕ وَن حظ، اَسہِ کیٛاہ چھُ کَرُن، أسۍ حظ کَرو۔ مگر اَسہِ حظ گژھن یِم بَچہٕ لَگٕنۍ اَتھِ۔ اَسہِ حظ چھِ یہِ باسان، یہِ دُنیا تہِ وۄنۍ غٲبٕے گوٚمُت۔ اَسہِ حظ باسان، یہِ دُنیا تہِ نَژان وۄنۍ۔ تۄہہِ چھُو نہٕ کَرُن کِہیٖنۍ، صرف کٔرِو تُہۍ میون ڈِوایس ییٚتہِ کنیکٹ پنٛنٮ۪ن موبایلَن سۭتۍ۔ یُتھُے زَن کِلر کَرِ فون، سُہ پھَسہِ، مےٚ لَگہِ تٔمۍ سٕنٛز لوکیشن پَتہ۔ بس اَکہِ پھِرِ لٔج مےٚ تٔمۍ سٕنٛز لوکیشن اَتھِ، بہٕ اَنَن سُہ گگر وادِ منٛز کٔڑِتھ۔ ٹِنکو ڈاکو، ٹِنکو ڈاکو، مےٚ کَڑ ییٚتہِ نٮ۪بر، ٹِنکو ڈاکو، ٹِنکو ڈاکو، بہٕ چھُس یَتھ ناگَس منٛز کھۄژان، ٹِنکو ڈاکو، ٹِنکو ڈاکو، مےٚ گٔے آز 7 دۄہ کھٮ۪نسٕے، ٹِنکو ڈاکو۔ ہے، کَم سۭتۍ چھِو، ہے؟ یہِ آواز کیٛاہ چھِ یِوان مےٚ بٕتھِ کَنٮ۪تھ؟ برونٛٹھ کُن یِیِو، برونٛٹھ کُنَتھ، کَم چھِو؟ بہٕ ہاوَے ژےٚ پَنُن پان، مگر کھوژ نہٕ کِہیٖنۍ۔ مےٚ چھِ ژےٚ منٛز اَژُن، مےٚ چھِ دُنیاہٕچ سیر کَرُن، یَتھ وَنان جِن۔ ہتا میٛانہِ خۄدایا، یہِ کیٛاہ بَلاے لوٚگ یِنہِ؟ ہتا میٛانہِ خۄدایا۔ وۄنۍ کیٛاہ وٕچھُکھ ژٕ میون کمال؟ وۄنۍ ترٛاو نظر وۄنۍ، نظر گژھ تھاوان، سٲرسٕے دُنیاہَس پھِرناوَتھ وۄنۍ، مےٚ چھِ نا۔ ہتا میٛانہِ خۄدایا، یہِ کیٛاہ بَلایا پَکان برٛونٛہہ؟ ہتا یہِ کیٛاہ بَلایا؟ وۄنۍ کیٛاہ وٕچھُکھ ژٕ؟ وۄنۍ گژھ، وۄنۍ گژھ، وۄنۍ گژھ۔ مےٚ چھِ ژےٚ منٛز اَژُن، منٛز آ، مےٚ چھُ باسان سورُے دُنیا ہلان۔ آ۔ وقت ووت یِمو جاڑیو منٛز نٮ۪بر نیرنُک۔ مےٚ چھُ باسان بہٕ کرٕ وۄنۍ أمِس پی کے سٕنٛدِس مٲلِس فون۔ ہے، دوٚپُس، یارا، او وَلہ مۄکلاو رۄپیہِ۔ اگر ہا تھوڑا تہِ ہُشیٲری کٔرٕتھ نو، بہٕ نہ چھُسے نہٕ پتھ برونٛٹھ وٕچھان کینٛہہ۔ سیوٚد ٲسی ڈٮ۪کس ہا ڈٮ۪کس ٲسی۔ میون نِشانہ چھُ خطرناک۔ دوٚپُس، وَل مےٚ کہِ چھۄٹھ اوٗرۍ۔ ہتا مےٚ نہ چھِنہٕ أمۍ سٕنٛدٮ۪ن شُرٮ۪ن سۭتۍ کِہیٖنۍ۔ دوٚپُس، مےٚ مۄکلاو رۄپیہِ۔ مےٚ وَنان ٹِنکو ڈاکوٗ۔ ہتا تُہۍ سٲری چھِو سمجھان مےٚ وَنان ٹِنکو ڈاکوٗ۔ بہٕ چھُس گۄڈٮ۪تھ شیران گٲڑۍ وٲڑۍ دٔریاوَس منٛز، پَتہٕ چھُس اَنان تِم کِڈنیپ کٔرِتھ تِم بَچہٕ زٕ۔ That is it. ہتا وٕچھنٲو مےٚ، کیٛاہ چھُ أمِس ناو؟ اَلا طوٗفان خان، کیٛاہ اوس تۄہہِ اِنسپیکٹر ہا درٛامُت؟ کیٛاہ رَٹہِ ژٕ مےٚ؟ تٔمِس نہ چھَنہٕ پتہ، مےٚ وَنان ٹِنکہٕ، اَکٕے فایر بوز کٲ۔ ہتا یارا۔ مےٚ صلاح، بہٕ کَرٕ گۄڈٕ یِمَن فونٕے۔ اگر مےٚ کٲنٛسہِ تہِ ہُشٲری کٔر، یاد تھٲیزیو، دُنیاہَس پھِرٕ بہٕ پان، پان پھِرٕ بہٕ دُنیاہَس۔ گۄڈٕ گژھٕ بہٕ STD پٮ۪ٹھ فون کرنہِ، بہٕ دَپَس گۄڈٕ مۄکلاو 2 لَچھ رۄپیہِ، أتی نِکھ۔ وایا مےٚ وَنان ٹِنکوٗ ڈاکوٗ، کیٛاہ وَنان مےٚ ٹِنکوٗ ڈاکوٗ؟ خبر ژٕ بوزکھا نہ بوزکھا، لیکن بہٕ بوزناوَتھ۔ چٲنۍ بَچہِ چھِ دۄنوَے مےٚ کِڈنیپ کٔرمٕتۍ۔ تِمَن کوٚر ایٚکسِڈٮ۪نٛٹ تہِ مے۔ تِم چھِ میٲنِس حوالَس اَندَر۔ ژٕ مۄکلاو 2 لَچھ رۄپیہِ۔ پٔتمہِ لَٹہِ تہِ ہٲوٕتھ ژےٚ اَتہِ اُمٕج۔ اس لیے بوز دھیانہٕ سان۔ مےٚ چھِ وَنان ٹِنکوٗ ڈاکوٗ۔ بہٕ مانَے نہٕ کِہیٖنۍ۔ اَدَروایز شیرکھے بہٕ تِم دۄنوَے ناگَس منٛز۔ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ اگر پُلیٖسَس لَگی پَتہ، بہٕ شیرکھے تِم دۄنوَے دٔریاوَس منٛز۔ ہاں، وٕچھ نہٕ مےٚ کَنہٕ کَرَکھ کھڑا۔ مےٚ چھِ وَنان ٹِنکوٗ، ٹِنکوٗ ڈاکوٗ، ٹِنکوٗ ڈاکوٗ۔ یاد تھٲیزِ، وٕنۍ بوزناوَتھ نہٕ ٹَس نہٕ ہَنا۔ فلٲنہِ جایہِ وٲتۍ زِ، تَتہِ ژٕ مۄکلٲے رۄپیہِ۔ ژےٚ ما چھُسَے بہٕ باسان بیوقوٗف؟ ہاں، 2 لَچھ رۄپیہِ واتنٲے زِ، 2 لَچھ رۄپیہِ۔ بوٗزتھو؟ مےٚ نا ؤنۍ زِ نہٕ دٔلیٖل ؤلیٖل پَتہٕ۔ اَدٕ حظ، اَدٕ کوٚرُتھ ژےٚ ہُتہٕ، اَدٕ کوٚرُتھ نہٕ۔ ہیَس، یاد تھٲیزِ۔ ہے، یہِ چھِ ٹِنکوٗ ڈاکوٗ کران فون۔ دَپان چھِ تِم تُہٕنٛدۍ بَچہِ چھِ مےٚ نِش۔ دَپان چھِ تِم چھِ کِڈنیپ مےٚ کٔرمٕتۍ۔ ہے، بوز حظ کَتھ، ہے، بہٕ، ہے، بوز حظ کَتھ۔ ہے، بہٕ حظ دِمَے اَدٕ کیٛاہ 2 لَچھ رۄپیہِ۔ مگر کَتھ بوز حظ یورٕ، ژٕ چھُکھ نار چھَنہٕ۔ ہے، دَپُس، بہٕ دِمَے سۄن وۄن، نہِ ژٕ اوٗرۍ، مگر سٲنۍ تِم بَچہٕ دِتہٕ واپَس۔ اَسہِ کیٛاہ کوٚر ہاے؟ ہَتا دِس تِم کٔرۍ وٲرۍ چھی نا، تِم تہِ دِس اوٗرۍ۔ ہَتا مےٚ نہ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، مےٚ گژھِ پَنُن پی کے تہٕ پِنکی یُن۔ مےٚ نہ چھُنہٕ ضوٚرتھٕے کِہیٖنۍ۔ ہے، بوز حظ کَتھ، ہے، بہٕ حظ دِمَے 2 لَچھ رۄپیہِ عٲش کٔرِتھ۔ مگر تُہۍ کَتھ جایہِ چھِو یہِ ؤنۍ تو اَسہِ ایکوریٹ، أسۍ واتو تَتھ بیگَس منٛز یِم رۄپیہِ ہٮ۪تھ۔ بوز ماسٹر جی، مےٚ چھِ وَنان ٹِنکو، وٕچھ نا ہُشٲری، وٕچھ نا پُلیٖسَس لٔگی پَتہ۔ حساب تھٲیزِ، حساب تھٲیزِ۔ ہے، مےٚ حظ، بہٕ کَرٕ ہا پُلیٖسَس فون۔ ہے، مےٚ دِ حظ پَنٕنۍ بَچہٕ، اَسہِ کیٛاہ چھِ کَرُن؟ ہے۔ ساری دنیا ڈان کا پیچھا کر رہی ہے، لیکن ڈان کو پکڑنا مشکل ہی نہیں، ناممکن بھی ہے۔ ہتا مےٚ وَنان ٹِنکو ڈاکو بویا، ٹِنکو ڈاکو، رَٹو رۄپیہِ۔ چٲنۍ لوکیشن کٔر مےٚ چیک۔ پی کے بھیا، پی کے بھیا، پی کے بھیا، مےٚ بچا پی کے بھیا، راستہ ہی معلوم نہیں ہے۔ پی کے بھیا، وَتھٕے نہ چھِنہٕ اَتھِ لگان۔ پی کے بھیا، کوٚتُے گژھو؟ پی کے بھیا، کینٛژھا کر تہٕ ژٕ کوٚت گوٚوُکھ؟ آز گٔے دٔہِم دۄہ چھِ چلان۔ پی کے بھیا، پی کے بھیا، أسۍ کَتہِ نیرو ییٚمہِ طوٗفان منٛز؟ پی کے بھیا۔ تۄہہِ پَزِ مانُن، اِنسپیکٹر طوٗفان خان پَزِ زانُن۔ تٔمۍ چھِ کِڈنیپر سٕنٛز پاے پتہ کٔڑمٕژ۔ تٔمۍ چھُ ووٚنمُت، یِنہٕ وٲلٮ۪ن 4 گھنٹن اندر اندر ہسا اَنن بہٕ کِڈنیپر کنس تھپھ کٔرِتھ۔ پاوٕ ژٮ۪تس بچہٕ زٕ یِم رٲومٕتۍ ٲسۍ، أکِس ناو اوس پِنکی، بیٚکِس ناو اوس پی کے۔ تِمن چھُ ایکسیڈنٹ کوٚرمُت أمی کِڈنیپرن۔ أمۍ کِڈنیپر چھِ وَنان کہِ مےٚ دِیِو سا 2 لَچھ رۄپیہِ۔ یعنی زَن یِمن 4 گھنٹن اندر اندر یِنہٕ وٲلِس نٔیِس وقتس منٛز وٕچھِو تُہۍ کِڈنیپر آسٮ۪کھ بنٛد کوٚرمُت۔ Subscribe now and press the bell icon. Never miss an update.